قدر، بزرگان دین و ملت، نوجوانان گرامی، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا وخیر الجزا فی الدین والدنیا والآخرہ۔ اللہ تعالیٰ ہس کُن ٲسِن بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن أسۍ بیٚیہِ اکہِ پھِرِ یتھ عظیٖم جامعس اندر جمع کٔرۍ۔ اور بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اور امہِ پتن چونکہ اسہِ تۄہہِ ووت واریاہ کال بوزان، بلکہ زٕ ترٛےٚ جمعہ وٲتۍ بوزان أسۍ شانِ اصحاب رسول صلی اللہ علیہ وسلم۔ تو لہذا قرآن چہِ نظرِ منٛز کیٛاہ چھُ اصحاب رسولن ہُنٛد مقام؟ قرآنن کمہِ آیہِ کٔر یِمن اصحاب رسولن ہٕنٛز شان، عظمت، بزرگی بیان؟ تو لہذا از تہِ کرو کوٗشِش، کیٛاہ چھِ عظمت یِمن اصحاب رسولن ہٕنٛز، بلکہ عظمت مصطفیٰ بزبانِ خدا، خدایہِ سٕنٛزِ زبٲنۍ کیٛاہ چھِ عظمت اصحاب رسول صلی اللہ علیہ وسلم۔ گۄڈٕنیتھ ییٚلہِ وٕچھو أسۍ، صحابی چھُ وَنٲنی تٔمِس، صحابی رسول چھُ وَنٲنی تٔمِس یُس نبی سٕنٛدِ صحبتہٕ سۭتۍ رنٛگنہٕ آسہِ آمُت۔ گۄڈٕ ییٚلہِ عام کتھ أسۍ وٕچھو، یِم اصحاب رسول صلی اللہ علیہ وسلم، یِم ؤتھۍ بیٖٹھۍ نبی صٲبس سۭتۍ۔ یِمو اکھ اکھ لمحہ گُزور نبی صٲبس سۭتۍ صلی اللہ علیہ وسلم۔ عام پٲٹھۍ تہِ اگر وٕچھو أسۍ، عام نفرس تہِ اگر پرٛژھو أسۍ، یِم کۭتیاہ بختہٕ بٔلۍ چھِ ٲسمٕتۍ، ہاں؟ یِم کۭتیاہ عظمت وٲلۍ چھِ ٲسمٕتۍ۔ آز چھُ اُمت، أڑۍ چھِ فدا گژھان، بلکہ اُمت چھِ وٕنکٮ۪ن سورُے پنُن قربان کرنہٕ خٲطرٕ تیار۔ وٕچھون نہ اکہِ لٹہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یِمن صحابین دۄہ راتھ اوس گُزران نبی صٲبنِس دربارس منٛز، یِمن صبح شام اوس گُزران نبی صٲبنِس دربارس منٛز، یِہِنٛدۍ زیادٕ اوقات، زیادٕ وقت اوس گُزران نبی صٲبنِسٕے دربارس منٛز۔ یِمن کمہِ نظرِ آسہِ ہے رب العالمین وٕچھان؟ آز چھِ أسۍ رکوع سجود کران اکھ أکِس برونٛہہ کنہِ۔ بہٕ چھُس تُہنٛدٮ۪ن رکوعن سجدن گواہ، تُہۍ چھِو میانٮ۪ن۔ مگر یِم کۭتیاہ بختہٕ بٔڑۍ ٲسۍ، یِہنٛدٮ۪ن رکوعن تہٕ سجدن اوس گواہ پانہٕ محمد رسول اللہ۔ تُہنٛزِ گوٲہی منٛز ہیٚکہِ فرق گٔژھِتھ، میانہِ گوٲہی منٛز ہیٚکہِ فرق گٔژھِتھ، مگر ییٚمِس پانہٕ آسہِ گواہ محمد رسول اللہ، حتیٰ کہ پوٗرٕ اُمتٕکۍ چھِ گواہ محمد رسول اللہ۔ وۄنۍ نہٕ اُمت کی یوت کینٛہہ، بلکہ تمام اُمتٕکۍ، تمام نبیَن ہٕنٛدٮ۪ن اُمتن ہٕنٛدۍ گواہ چھِ محمد رسول اللہ۔ اَسہِ چھُ اَتھ کَتھِ پٮ۪ٹھ تہِ ایمان۔ مگر چونکہ بظٲہِر یِمو رکوع تہٕ سجدٕ کٔرۍ نبی صٲبنِس اقتداہس منٛز، یِمو رکوع تہٕ سجدٕ کٔرۍ نبی صٲبنِس اقتداہس منٛز، یِمو نماز پجہِ نبی صٲبنِس اقتداہس منٛز، برونٛہہ کنہِ اوس آسان امام محمد رسول اللہ، پتہٕ کنہِ ٲسۍ صحابی کران اقتدا۔ امہِ جماعتُک کیٛاہ مقام آسہِ؟ یِمن کمہِ نظرِ ٲسۍ رب العالمین وٕچھان؟ کمہِ نظرِ اوس یِمن رب وٕچھان؟ بلکہِ ییٚلہِ قرآنس أسۍ نظر دِمو، اکھ اکھ قدم یُس صحابو تُل، اکھ اکھ قدم یُس تِمو نبی صٲبنہِ اتباعس منٛز تُل، تتھ أکِس أکِس قدمس چھُ رۄبن قرآنس منٛز تعریٖف کٔرمٕتۍ۔ یعنی یُس قدم یِمو تُل، امہِ پتہٕ ٲس امے مطابق گژھان آیت نٲزِل۔ گوٚو یہِ ٲس ییٚمہِ کتھِ ہٕنٛز دٔلیٖل، یُس یِمو یہِ قدم تُل، یہِ کوٚر رۄبن قبوٗل۔ تیٚلہِ ٲس نہ گژھان آیت نٲزِل، یہِ ٲس اتھ پٮ۪ٹھ اکھ مۄہر پٮ۪وان۔ وۄنۍ نہ سا ہیٚکہِ نہٕ اتھ جماعتس قیامت کِس صبحس تام کانٛہہ ادلہِ بدل ؤنِتھ، تِکیازِ یِمو پٔج نٮ۪ماز، یِہنٛدِس نٮ۪ماز پرنس پٮ۪ٹھ روٗد گواہ محمد رسول اللہ۔ یِمو دِژ زکوٰۃ، یِہنٛدِس زکوٰۃ دِنس پٮ۪ٹھ چھُ گواہ محمد رسول اللہ۔ یِمو کٔرۍ سجدٕ تہٕ رکوع، یِہنٛدِس سجدٕ تہٕ رکوع کرنس چھُ تعریٖف کران رب العالمین قرآنس منٛز، اور گواہ چھُ محمد رسول اللہ۔ گوٚو یُس یہِ اَمے مطابق اللہ تعالیٰ ہن پتہٕ قرآن کوٚر نٲزِل، یہِ ٲس ییٚمہِ کتھِ ہٕنٛز دٔلیٖل، یِہنٛز یہِ عمل کٔر رۄبن قبوٗل، وۄنۍ ہیٚکہِ نہٕ اتھ کٕہٕنۍ تہِ بُرٕ بلہٕ ؤنِتھ۔ اور أسۍ چھِ تِم، أسۍ چھِ عمل تہِ کران، پننہِ آیہِ کران کوٗشِش بہتر سے بہتر عمل کرنٕچ، مگر أسۍ تہٕ صحابی گژھو نہٕ برابر۔ اَسہِ چھَنہٕ یہِ پتہٕے خبر قبوٗل گٔیا کِنہٕ نہ گٔے، مگر یِمن اوس برونٛہہ کنہِ أکۍ نقد سودا۔ کمن؟ صحابہ کبارن اوس نقد سودا، کیازِ اَمے أتھۍ مطابق ٲس آیت تہِ گژھان۔ ییٚلہِ آیت گٔے، یِہنٛدِس رکوع تہٕ سجدٕ کرنس پٮ۪ٹھ گٔے آیت نٲزِل، گوٚو that means کہِ یِہُنٛد رکوع تہٕ سجدٕ چھُ خدایس پسنٛد، أمۍ کٔرۍ قبوٗل۔ یِمو ییٚلہِ مال دیُت اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز، نبی سٕنٛدِس فرماونس پٮ۪ٹھ، یِمو اوٚن پنُن مال، کٲنٛسہِ تھوٚو نہٕ گرِ کِہیٖنۍ، کٲنٛسہِ تھوٚو نٮ۪صفہٕ، کٲنٛسہِ تھوٚو پننِس عیالس کیُتھ، باقٕے یہِ ہُریوس تہِ اوٚنُن سورُے، کینٛژھو تھوٚو نہٕ کِہیٖنۍ۔ ییٚمِس ییٚمہِ آیہِ محبت اوس، أمۍ کوٚر تَمہِ آیہِ پیش در خدمت محمد رسول اللہ۔ اللہ تعالیٰ گوٚو جبریٖل سوزان تہٕ یِمن الگٕے الگٕے تعریٖف کران۔ گوٚو یِمن اوس أتی نقد سودا۔ یِمن اوس أتی، اور أکۍ سُنٛد مال کوٚر نہٕ نبی صٲبن پسنٛدٕے۔ زکوٰۃ دِتھ، مال دِتھ کوٚر نہٕ نبی صٲبن پسنٛد۔ اور ییٚلہِ نہٕ نبی صٲبن پسنٛد کوٚر، اللہ تعالیٰ ہن تہِ کٔر نہٕ تٔمِس تعریٖف۔ اللہ تعالیٰ ہن تہِ کٔر نہٕ تٔمِس تعریٖف۔ اور یُتھ کال سُہ زِندٕ روٗد، تٔمِس شخصہٕ سُنٛد مال کوٚر نہٕ کٲنٛسے قبوٗل۔ گوٚو، یُس اَمہِ دربارٕ منٛز ییٚمِس دَکہٕ دِنہٕ آو، دربارِ نبی منٛز ییٚمِس دَکہٕ دِنہٕ آو، سُہ چھُنہٕ لگان۔ سُہ اگر مسجد ٹاٹھ تہِ ژَٹہِ، سُہ اگر خبر کۭژاہ پتہٕ مسجد تہِ بنایہِ، مگر نبیَن آسہِ نہٕ قبوٗلٕے کوٚرمُت تُہٕنٛز، بلکہِ خانہ کعبہ تہِ اگر بنایہِ، اگر کعبۃ اللہ تہِ بنایہِ، مگر نبیَن آسہِ نہٕ پسنٛد کوٚرمُت، تو تٔمۍ سُنٛد کعبہٕ بناوُن تہِ چھُنہٕ رۄبس پسنٛد۔ آ، یہِ چھُ ٲخری، یہِ چھُ بس ٲخری دٔلیٖل۔ تہٕ بہرحال، اللہ تعالیٰ جایہِ جایہِ قرآنِ کریٖمس اندر پننٮ۪ن یِمن، پننِس ٹٲٹھِس نبی سٕنٛدٮ۪ن یارن تعریٖف کران، گاہے یِہنٛدٮ۪ن رکوعن، یِہنٛدٮ۪ن سجدن تعریٖف کران، اور گاہے یہِ کتھ ؤنِتھ کہِ یِم اصحابِ رسول چھِ تِمے، ییٚمہِ آیہِ اَسہِ بیان چھُ توراتس منٛز کوٚرمُت، ییٚمہِ آیہِ اَسہِ بیان چھُ انجیلس منٛز کٔرمٕتۍ یِہنٛدۍ صفت۔ کمن ہٕنٛدۍ صفت؟ اصحابِ محمد۔ وُنہِ چھُ عیسیٰ سُنٛدُے دور، وُنہِ چھُ موسیٰ علیہ السلام سُنٛدُے دور، وُنہِ چھُ بظٲہِر نبی صٲب کائناتس یِنَے، مگر اللہ تعالیٰ ہن چھُ بیان تھوٚومُت کٔرِتھ، ییٚلہِ پیغمبرِ آخر الزمان تشریف انہِ، تٔمِس کِتھۍ شوٗبہِ دار، شوٗبوٕنۍ تہٕ لوٗبوٕنۍ یار آسن۔ تہٕ الغرض میانیو عزیزو، برونٛہہ کُن فرماوان رب العالمین، كالزرع أخرج شطأه، كالزرع أخرج شطأه فآزره فاستغلظ فاستوى على سوقه يعجب الزراع۔ بلکہ ترٛےٚ دور کٔر رۄبن بیان اتھ قرآنِ کریٖمس اندر، اتھ آیتس منٛز کٔرِن ترٛےٚ دور بیان۔ دوٚپُن، یِم صحابی چھِ تِمے زن تہِ ووٚو بیٲلۍ پھوٚل زٔمیٖنس منٛز۔ یہِ چھُ بیان کران رب العالمین قرآنس اندر، نٲزِل چھُ کران رب العالمین بذریعہ جبریل علیہ السلام، بوزناوان چھُم آیت جناب محمد رسول اللہ۔ اے میانہِ نبی صلی اللہ علیہ وسلم، ژٕ حض چھُکھ پٔزۍ پٲٹھۍ محمد، ژٕ حض چھُکھ رۄب سُنٛد رسول، اتھ چھُے نہٕ کانٛہہ شک۔ بیٚیہِ حض یِم مےٚ صحابہ دِتمَے، یِم حض چھِ پانہٕ ؤنۍ ماے محبت کرن وٲلۍ، یِم حض چھِ اشد اشداء علی الکفار، یِم چھِ کٲفرن پٮ۪ٹھ سخت تریٖن۔ اور یِمن ہٕنٛدۍ تعریٖف چھِ مےٚ توراتس منٛز کٔرمٕتۍ، انجیٖلس منٛز کٔرمٕتۍ، یہِ آسہِ پٔتمٮ۪ن خطبن منٛز بوٗز۔ مگر وۄنۍ چھِ بیٛاکھ کتھ، یِم صحابی چھِ تِمے میانہِ محبوب علیہ السلام، زن تہِ ووٚو أمۍ زمیٖندارن زمیٖنس منٛز بیلۍ پھوٚل۔ زن تہِ ووٚو أمۍ زمیٖندارس زمیٖنس منٛز بیلۍ پھوٚل۔ ییٚلہِ اتھ گۄڈٕنیُک وقت اتھ بیلۍ پھٔلِس واتان چھُ، یہِ بیلۍ پھوٚل چھُ پھٹان اتھ زمیٖنس منٛز۔ بیلۍ پھوٚل چھُ زمیٖنس منٛز پھٹان، اتھ چھُ تٔر نیران۔ یہِ چھُ واریاہ نوزُک آسان امہِ ساتہٕ، چھُنہ آسان؟ واریاہ نوزُک آسان امہِ ساتہٕ۔ فرماوان، یِم حض چھِ یِم صحابی یِتھی۔ پتہٕ فرماوان، بیٚیہِ حض چھِ یِم صحابی تِتھی، کالزرع اخرج شطأہ، زن تہِ پھٔٹ اتھ دٔنٛز، زن تہِ پھٔٹ اتھ سُہ نوزُک تٔر درٛاے اتھ بیلۍ پھٔلِس زمیٖنس منٛز۔ یِم چھِ تِتھی یِم صحابی، یعنی یِمن چھُ یہِ دور، پتہٕ وٕچھو مُفسرین کیٛاہ چھِ اتھ ونان، چھُ ترجمہٕ دراصل اوٚتامَتھ۔ الله أكبر. فاستوى على سوقه يعجب الزراع۔ یِم صحابی چھِ تِتھی، ییٚلہِ اتھ بیلۍ پھٔلِس وۄنۍ یہِ تٔر ہیوٚر پہم چھِ کھسان، یہِ چھُ بنان مضبوٗط۔ یہِ چھُ بنان وۄنۍ مضبوٗط۔ ییٚلہِ وۄنۍ یہِ مضبوٗط بنے، تَمہِ پتہٕ فرماوان، فاستوى على سوقه يعجب الزراع ليغيظ بهم الكفار۔ مگر ترٛیٚیِم چیٖز حض چھُ یِمن، ترٛیٚیِم صفت حض چھُ یِمن صحابن منٛز میانہِ محبوب علیہ السلام۔ یِم مےٚ ژےٚ یِم صحابی دِتمے، پٔتمہِ لٹہِ بوٗز تۄہہِ، یِم ژٲرۍ رۄبن لُکو منٛز۔ امہِ پتہٕ کٔرِن حوالہٕ کٔمِس؟ محمدُر۔ ییٚلہِ وۄنۍ حوالہٕ کٔرنس، امہِ پتہٕ چھُ رۄب کران ییٚمہِ آیہِ تعریٖف۔ فرماوان، یِم حض چھِ تِتھی، گۄڈٕنیتھ چھِ یِم تِتھی، ییٚمہِ ساتہٕ زمیٖندار زمیٖنس منٛز بیلۍ پھوٚل چھُ وَوان، اتھ چھُ نوزُک سۄ تٔر نیران۔ یِم چھِ بس، یِم چھِ یِتھی یِم صحابی۔ امہِ پتہٕ چھِ دوٚیِم صفت یُن، امہِ پتہٕ ییٚلہِ زمیٖن منٛز یہِ ہیوٚر پہمتھ یہِ کُل چھُ کھسان، یہِ بیلۍ پھوٚل کُلچہِ شکلہِ منٛز کھسان چھُ ہیوٚر پہمتھ، یہِ چھُ گژھان پننٮ۪ن زنٛگن پٮ۪ٹھ کھڑا۔ یہِ چھُ گژھان پننٮ۪ن زنٛگن پٮ۪ٹھ، یعنی یہِ چھُ وارٕ وارٕ، وارٕ وارٕ موٗل ترٛاوان وۄنۍ کتھ منٛز؟ زمیٖنس منٛز۔ مگر ترٛیٚیِم چیٖز، ییٚلہِ وۄنۍ یہِ مضبوٗط کُل بنان چھُ، ییٚمہِ سۭتۍ بیٚیِس لگہِ جواب، یا چھُس یہِ مُراد، یا تہِ چھُس یہِ مُراد، ییٚمہِ سۭتۍ یِم مضبوٗط پنٕنۍ یِم لنجہِ پھٲلاوان چھِ، وۄنۍ چھِ أنٛدۍ پٔکۍ لُکھ یِوان تہٕ اتھ کُلِس تل چھِ کران شہجار۔ وۄنۍ چھِ لُکھ یِوان، وۄنۍ چھِ اتھ کُلِس تل کران۔ مگر ییٚمہِ ساتہٕ یہِ بیلۍ پھوٚل، امہِ ساتہٕ کُس یی شہجار کرنہِ؟ امہِ ساتہٕ کُس یی شہجار کرنہِ؟ ییٚمہِ ساتہٕ یہِ ہیوٚر پہم چھُ گژھان، امہِ ساتہٕ چھِ اَسہِ آسان خدمتٕچ ضروٗرت، اتھ چھِ کھٮ۪ن ترٛاونٕچ ضروٗرت۔ مگر ییٚمہِ ساتہٕ وۄنۍ یہِ ہیوٚر کھسان چھُ، ییٚمہِ ساتہٕ یہِ پنٕنۍ یِم لنجہِ پھٲلاوان چھُ، پنُن سایہِ چھُ ترٛاوان زمیٖنس پٮ۪ٹھ، وۄنۍ چھِ لُکھ یِوان، یِم یہِ بیلۍ پھوٚل از برونٛہہ کوتاہ کال چھُ آسان ووٚومُت، وۄنۍ چھِ تِم تہِ یِوان، وۄنۍ چھِ باقٕے تہِ یِوان، وۄنۍ چھِ پنٕنۍ تہِ یِوان، وۄنۍ چھِ وۄپر تہِ یِوان، تِم چھِ امہِ کِس سایس تل ہٮ۪وان وۄنۍ شہجار کرُن۔ یہِ مثال چھِ صحابن ہٕنٛز یا رسول اللہ۔ مفسرین کرام کران بیان، توے چھُ ترجمہٕ سۭتی ہٮ۪کو نہٕ قرآن مجید سمجھِتھ أسۍ، اَمہِ سۭتۍ ہٮ۪کو ظٲہِر أسۍ سمجھِتھ۔ توے چھُ امہِ خٲطرٕ پٮ۪وان تفاسیرن ہُنٛد مطالعہ کرُن، تفاسیر کٮ۪ن علمن منٛز پٮ۪وان غوطہ زن گژھُن۔ مفسرین کرام فرماوان، دپان، یِم ٲسۍ ترٛےٚ دور۔ کٔژ دور؟ یِم ٲسۍ ترٛےٚ دور، یِم اتھ آیتس منٛز قرآنن بیان کٔرۍ صحابن متعلق۔ یِم گٔے تِم ترٛےٚ دور، ییٚمہِ ساتن گۄڈٕنیتھ صحابو کوٚر قبوٗل، ییٚمہِ ساتہٕ پوٚرُکھ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ ساتہٕ ٲسۍ یِم اتھ حالتس منٛز، امہِ ساتہٕ ٲسۍ یِم کمزور، کیازِ کفار ٲسۍ طاقتس منٛز، کٲفِر ٲسۍ سٮ۪ٹھاہ طاقتس منٛز، یِم ٲسۍ یِمن پامہٕ دِوان، یپٲرۍ لگہنکھ تپٲرۍ ٲسِکھ تکلیف واتناوان، کیازِ کفر اوس زورس منٛز، اسلامس ٲس نہٕ وُنہِ ظٲہری طاقت میلیومُت، طاقت اوسُس، مگر ظٲہری طاقت اوس نہٕ میلیومُت۔ ظٲہری طور اوس وُنہِ یِم کمزورٕے، کیازِ وُنہِ اوس کمٕے کال اوس گوٚمُت، وُنہِ اسلامُک اعلان گٔمتِس، کلمُک اعلان گٔمتِس، شریعتُک اعلان گٔمتِس، اعلان نبوت گٔمتِس۔ توے یُس گۄڈٕنیُک دور اوس، امہِ ساتہٕ ٲسۍ نہٕ صحابی بوران نیٚبرٕ کنہِ کتھ کرنس۔ پتہٕ روٗدۍ وارٕ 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 لُکھ اسلام قبوٗل کران، صحابن ہُنٛد تعداد روٗد بڑان، اسلامس روٗز وارٕ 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 قوت۔ بظٲہِر ییٚلہِ وٕچھو، اسلامس کۄس شکلا چھِ برونٛہہ کنہِ؟ عمارتھا چھا کُنہِ جایہِ؟ اسلامس ما چھِ کانٛہہ عمارت بٕتھِ کنہِ؟ دپہو، یہِ چھِ اتھ شکل، توٚتن گژھو۔ اسلامٕچ شکل کیٛاہ چھِ؟ دیٖنٕچ شکل کیٛاہ چھِ؟ دیٖنٕچ شکل چھِ امے سۭتۍ بنان۔ گۄڈٕنیتھ اوس محمد رسول اللہ، امہِ پتہٕ آیہِ صحابہ، تمہِ پتہٕ آیہِ تابعین، تمہِ پتہٕ آیہِ تبع تابعین۔ یہِ روٗز اسلامٕچ شکل چھِ یِہوٚے برونٛہہ کنہِ۔ ییٚمۍ وۄنۍ یِہوٚے عمارت لٲج گِراوٕنۍ وارٕ وارٕ، یہِ چھُنہٕ صحابن خلاف۔ ییٚمۍ وۄنۍ صحابن لٲج مخالفت کرٕنۍ، ییٚمۍ وۄنۍ تابعیٖنن لٲج مخالفت کرٕنۍ، ییٚمۍ وۄنۍ اولیاء کرامن لٲج مخالفت کرٕنۍ، یہِ چھُنہٕ اولیاہن یا صحابن ہُنٛدُے یوت دُشمن، یہِ چھُ دراصل اسلامُک دُشمن۔ کیٛاہ یِمے چھِ تِم یِمو سۭتۍ اسلام مضبوٗط؟ تۄہہِ چھُو حظ کتھ تران فکرِ؟ یِمے چھِ تِم یِمو سۭتۍ اسلام مضبوٗط۔ یِمے صحابہ چھِ تِم یِہنٛدِ محنتہٕ سۭتۍ قرآن اسہِ برونٛہہ کُن ووت۔ یِمے صحابہ چھِ تِم یِہنٛزِ قربٲنی سۭتۍ اسلام وٕنکٮ۪ن پھۄلان تہٕ پھوٗلان۔ یِہوٚے یِمے صحابن، تابعیٖنن، تبع تابعیٖنن ہٕنٛز قربٲنی چھِ، یِمو ترٛوو پنُن گرٕ بار، پنُن عیال، ترٛووُکھ یک طرف، تمیُک کوٚرُکھ نہٕ کٕہٕنۍ تہِ پرواے، واتنووُکھ تِمن جاین یہِ شریعت، تِمن جاین یہِ دیٖن، یِمن جاین نہٕ وُنہِ ووتمُت اوس۔ وۄنۍ اگر تِمن ہٕنٛز أسۍ لاگو مخالفت کرٕنۍ، تیٚلہِ کتہِ روزِ اسلام محفوٗظ؟ تیٚلہِ کتہِ روزِ اسلام محفوٗظ؟ مثلاً، اسہِ چھُ برونٛہہ کنہِ مثال حضرت میر سید علی الہمدانی علیہ رحمہ ہٕنٛز، حضرت امیر کبیر میر سید علی الہمدانی علیہ رحمہ۔ اسہِ منٛز چھُ بچہِ بچہِ یہِ کتھ زانان، اسہِ منٛز چھُ ہر کانٛہہ ییٚمہِ کتھِ ہُنٛد دعویٰ، یہِ کتھ مانان۔ نہ پٔزۍ پٲٹھۍ ییٚمہِ ساتن ییٚتہِ کُفرستان اوس یتھ سانہِ کٔشیٖرِ منٛز، امہِ ساتن چھُ گۄڈٕنیتھ حضرت بلبل شاہ علیہ رحمہ ییٚتہِ داغ بیل ترٲومٕژ دیٖن اسلامٕچ، اور تمہِ پتہٕ یۄس وۄنۍ زیادٕ دیٖنٕچ خدمت ییٚتہِ کٔرمٕژ چھکھ، سۄ چھِ کٔرمٕژ حضرت امیر کبیر میر سید علی الہمدانی علیہ رحمہ۔ تِمو ترٛوو پنُن گرٕ بار، پنُن اہل و عیال، آے یتھ کٔشیٖرِ منٛز، مشکلات آیہِ سٮ۪ٹھاہ۔ اور ییٚتہِ گوٚو اسلام قٲیِم۔ وٕنکٮ۪ن یُس ییٚتہِ اسلام وٕنکٮ۪ن قٲیِم چھُ، یہِ چھُ بس مرہوٗنِ مِنت اَسہِ حضرت امیر کبیر میر سید علی الہمدانی علیہ رحمہ۔ وۄنۍ اگر أسۍ لاگو یِہٕنٛزٕے مُخالفت کرٕنۍ منبرن پٮ۪ٹھ، عامس منٛز یا خاصس منٛز یِہٕنٛزٕے مُخالفت کرٕنۍ، تیٚلہِ کتہِ روزِ پتہٕ اسلام اَسہِ محفوٗظ؟ ییٚلہِ أسۍ یِمنٕے ہٕنٛز، کیٛاہ اسلامس چھَنہٕ پنٕنۍ کانٛہہ شکلا کینٛہہ؟ اسلامس چھِ یِہوٚے شکل۔ اسلامس چھِ یِہوٚے شکل۔ اللہ تعالیٰ ہن تھوٚو یہِ دیٖن اسلام محفوٗظ نبی سٕنٛدِ ذٔریعہٕ۔ اللہ تعالیٰ ہن تھوٚو یہِ دیٖن اسلام محفوٗظ صحابن ہٕنٛدِ ذٔریعہٕ۔ اللہ تعالیٰ ہن تھوٚو یہِ دیٖن اسلام محفوٗظ تابعیٖنن ہٕنٛدِ ذٔریعہٕ، تبع تابعیٖنن ہٕنٛدِ ذٔریعہٕ، اولیاء کرامن ہٕنٛدِ ذٔریعہٕ، یِمو یتھ پٮ۪ٹھ ییٖژاہ قربٲنی دِژ۔ تو لہذا یِہوٚے چھِ اسلامٕچ شکل، یِہوٚے چھِ اسلامٕچ امیج۔ توے چھُ مفسرین کرام فرماوان، یہِ چھِ تِمن ترٛٮ۪ن دورن ہٕنٛز کتھ، ییٚمہِ ساتہٕ صحابو گۄڈٕنیتھ کلمہٕ پوٚر، بظٲہر ٲسۍ کمزور۔ یہِ چھِ برابر سۄ مثال، ییٚمہِ ساتہٕ بیل پھوٚل ترٛاوان چھِ زٔمیٖنس منٛز، اتھ چھِ سۄ لۄکٕٹ سۄ تٔر نیران، سۄ چھِ آسان واریاہ کمزور۔ تَمہِ ساتہٕ چھِ اتھ واریاہ احتیاط کرنٕچ ضروٗرت، رچھنٕچ ضروٗرت۔ اگر تَمہِ ساتہٕ یہِ بیل پھوٚل تُلون، أمۍ چھِنہٕ وُنہِ آسان موٗل تہِ ترٛٲومٕتۍ زٔمیٖنَس منٛز، اگر تَمہِ ساتہٕ یہِ تُلون پننہِ جایہِ بیٚیِس جایہِ تھاوون، مُمکِن چھُ یہِ کھسہِ نہٕ وۄنۍ، یہِ کھسہِ نہٕ وۄنۍ کینٛہہ۔ کیٛازِ أمۍ چھُنہٕ وُنہِ موٗلٕے ترٛٲومٕتۍ زٔمیٖن، یہِ چھُ وۄنۍ وۄنۍ نوزاد، یَتھ وَنان نوزاد، وۄنۍ وۄنۍ چھُ أمۍ یہِ بیلہِ پھوٚل زٔمیٖنَس منٛز ترٛوومُت، یہِ چھُ پھُٹمُت، اَتھ چھِ تٔر درٛامٕژ۔ یہِ چھُنہٕ وُنہِ مضبوٗط، اَتھ سۭتۍ لڑو، یہِ چھُنہٕ تیوٗتاہ مضبوٗط وُنہِ کینٛہہ۔ لڑنٕچ چھَنہٕ کَتھٕے، اگر یُتُے یوت اَتھ ہوا دَکہٕ، کُنہِ ساتہٕ آو نا ہوا دَکہٕ، یہِ بیلہِ پھوٚل اگر ڈوٚل پننہِ جایہِ نِش تہٕ مُمکِن چھُ یہِ کھسہِ نہٕ وۄنۍ، یہِ وُترِ نہٕ وۄنۍ کینٛہہ۔ یہِ چھِ سۄ مثال، ییٚمہِ ساتہٕ صحابن گۄڈٕنیُک دور اوس۔ دوٚیِم دور یُس یِمن صحابن پٮ۪ٹھ آو، سُہ گوٚو یہِ کہِ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ کھٔتۍ یِم اَمہِ زٔمیٖنہِ منٛز۔ یِتھ پٲٹھۍ بیل پھوٚل اَمہِ زٔمیٖنہِ منٛز ہیوٚر کھسان چھُ، وۄنۍ چھُ وارٕ وارٕ تھوڑا بہت یہِ مضبوٗط۔ اَمہِ برونٛہہ اگر ہوا چلہِ ہا، بیل پھوٚل ڈلہِ ہا پننہِ جایہِ نِش تہٕ یہِ کھسہِ ہا نہٕ وۄنۍ یہِ کُل کینٛہہ، یہِ بیل پھوٚل گژھِ ہا ضایع، پھٔٹِتھ گژھِ ہا یہِ ضایع۔ مگر وۄنۍ اگر ہوا چلہِ، تھوڑا بہت ہوا چلہِ، یہِ کُل ہیٚکہِ وۄنۍ برداشت، کیٛازِ أمۍ چھُ تھوڑا بہت موٗل ترٛٲومٕتۍ، تیوٗتاہ مضبوٗط چھُنہٕ وُنہِ، مگر یہِ چھُ دوٚیِم درجہ، دوٚیِم دور اَتھ۔ وُنہِ چھُنہٕ تیوٗتاہ مضبوٗط کینٛہہ، مگر یوٗتاہ کہِ یِم ہوا جھونٛکہٕ ہیٚکہِ یہِ برداشت کٔرِتھ۔ یہِ گوٚو صحابن ہُنٛد دوٚیِم دور۔ یُس یہِ گۄڈٕنیُک دور اوس، یہِ اوس مکی دور۔ یہِ اوس مکُک دور، ییٚمہِ ساتہٕ مکس منٛز کلمہٕ پوٚر صحابو۔ صحابو ییٚلہِ کلمہٕ پوٚر، امہِ پتن مگر یِم دُشمن روٗدِکھ پٔتۍ کِنۍ زاگنس، یِم ٲسۍ زاگۍ۔ گاہے پوٚر کٲنٛسہِ اولادن کلمہٕ، مگر یہِ کوٚڑُکھ گرٕ منٛز نٮ۪بر۔ گرِکیو دیُتُس نہٕ گرِ روزنہٕ کینٛہہ، یہِ اوس گۄڈٕنیُکُے دور۔ دوٚیِم دور یُس یِمن آو، یِمو کٔر ہجرت در مدینہ منورہ، مگر اَمہِ ساتہٕ ٲسۍ یِم تھوڑا بہت موٗل ترٛٲومٕتۍ اَمہِ کُلۍ زٔمیٖنَس منٛز۔ یِمو صحابہ ٲسۍ تھوڑا بہت موٗل جمٲومٕتۍ۔ یِم درٛاے وۄنۍ، یِم آے وۄنۍ پننیو گرو منٛز کیٛاہ، اوٚتام آے پننیو گرو منٛز کڑنہٕ، وۄنۍ آے یِم شہرِ بدر کرنہٕ، وۄنۍ آے یِم ہجرت کرنس پٮ۪ٹھ مجبوٗر کرنہٕ، وۄنۍ وٲتۍ یِم مدینہ منورہ۔ ییٚلہِ وۄنۍ مدینہ منورہ وٲتۍ، اتہِ کٔر یِمن کُلٮ۪ن ہٕنٛز رٲچھ انصارو، کیازِ انصار ٲسۍ پننِسٕے ٹھِکانس پٮ۪ٹھ، یِمن ٲس پناہٕچ ضروٗرت۔ یہِ پناہ دیُت وۄنۍ کمو؟ یہِ پناہ دیُت وۄنۍ انصارو۔ یہِ چھُ قرآن، تُہۍ وٕچھِو صحابن ہُنٛد کمہِ آیہِ چھُ اللہ تعالیٰ بیان کران۔ مےٚ ووٚن نا امہِ برونٛہہ کہِ اکھ اکھ قدم تُل صحابو، اللہ تعالیٰ گوٚو اتھ مطابق آیت نٲزِل کران۔ وۄنۍ کٔر اتھ کُلہِ، یِتھ پٲٹھۍ یتھ کُلِس چھُ رٲچھ کران یہِ زمیٖندار، اتھ بنے وۄنۍ زمیٖندار یِم انصار۔ کُلۍ ٲسۍ کم؟ کُلۍ ٲسۍ مہاجر، یِمو ٲسۍ تھوڑا بہت موٗل ترٛٲومٕتۍ۔ یہِ چھُ مفسرین کرام، یہِ چھُ پتہٕ لگ بگ ژورن پانٛژن تفسیرن ہُنٛد مطلب مجموعہ ونان۔ اکہِ اکہِ ونہٕ نہٕ بہٕ تۄہہِ کینٛہہ، بلکہِ ژورو پانٛژو شیٚیو مفسرو یہِ لیوٚکھمُت چھُ، تَمہِ کُے مجموعہ چھُس بہٕ تۄہہِ ونان۔ فرماوان، یِم وۄنۍ انصار ٲسۍ، انصارو کٔر یِمن کُلٮ۪ن ہٕنٛز خبر گیٖری تہٕ روٗدۍ یِم بڑان۔ ترٛیٚیِم دور یُس یِمن صحابن آو، کیٛاہ؟ ترٛیٚیِم دور یُس یِمن صحابن آو، یتھ ونان چھُ رب العالمین ییٚمہِ آیہِ آیتس منٛز، "لِیَغِیظَ بِہِمُ الْکُفَّارَ"۔